یِمن 20,000 گاڈن منٛز آسہِ ضروٗری تۄہہِ کانٛہہ شوقہٕ واجِنۍ گاڈ تھٲومٕژ۔ اہن حظ، آ۔ یۄس پرٛٲنۍ آسہِ۔ کۭژاہ پرٛٲنۍ چھِ ییٚتہِ ساروی کھۄتہٕ، یۄس زَن؟ 2 ؤری پرٛٲنۍ چھِ مےٚ اکھ گاڈ یَتھ منٛز۔ تہٕ بہٕ ہاوہون سۄ تۄہہِ۔ سُہ وٕچھون أسۍ، یہِ 2 ؤری پرٛٲنۍ گاڈ۔ یہِ کیٛاہ حظ چھُ؟ بہٕ ہاوو نہٕ تۄہہِ یہِ پکڑِتھ، تِکیٛازِ یِتھ کٔنۍ یی نہٕ یہِ اَتھِ کینٛہہ تہِ۔ آ۔ یہِ چھِ برٛوٗڈر حظ، أمِس چھِ وَنان۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ ناظریٖن محترم، آبہٕ کون کِس یَتھ پلے لسٹس منٛز چھِ أسۍ تۄہہِ تامَتھ واتناوان تِژھٕ شخصیت تہٕ تِہُنٛد کارنامہٕ، یِم نہٕ مین سٹریٖم میٖڈیاہَس منٛز تۄہہِ نظرِ چھِو گژھان کینٛہہ۔ تہٕ آز چھِ أسۍ آمٕتۍ یِتھسٕے أکِس شخصس سۭتۍ مُلاقات کرنہِ، یِم زن سلر بٹہٕ پوٗر، ضلعہٕ اننت ناگٕکۍ روزن وٲلۍ چھِ۔ تہٕ یِہُنٛد ناو چھُ منظوٗر احمد بٹ صٲب۔ السلام علیکم منظوٗر صٲب۔ السلام علیکم۔ یِم چھِ وٕنکیٚس، الحمدللہ، یِم چھِ وٕنکیٚس تہِ کارسٕے سۭتۍ، تہٕ یِم چھِ ؤتھۍ مٕتۍ یَتھ حوضَس منٛز، یہِ چھُ گاڈٕ حوض۔ تہٕ یہِ کُس حظ قٕسٕم چھُ اَسہِ ییٚتہِ؟ یہِ حظ گوٚو رینبو ٹراوُٹ سر۔ ٹراوُٹ، یُس زَن اَسہِ گَرُک ناو چھُ ٹراوُٹ گاڈ۔ کھٮ۪نُک سٲری تماہ کران کٔشیٖرِ منٛز، مگر یہِ ٹراوُٹ آو کَتہِ؟ اَتھ کٕم چھِ طِبی فٲیدٕ، یعنی صحت خٲطرٕ کوتاہ رُت چھُ یہِ تہٕ بہتر چھُ یہِ، تہِ ننہِ تۄہہِ أزکِس یَتھ ویٖڈیوَس منٛز۔ ٹراوُٹ کَتہِ پٮ۪ٹھ آو کٔشیٖرِ؟ ایکچُلی چھِ ٹراوُٹ حظ انگریز أنۍ، یہِ چھِ انگلینڈ پٮ۪ٹھ آمُت۔ تہٕ یہِ چھِ 1894 منٛز، مِچل اوس تٔمِس ناو، تٔمۍ کٔشیٖرِ واتنوو یہِ رینبو ٹراوُٹ حظ۔ تہٕ تَمہِ پَتہٕ گوٚو یہِ 1984 منٛز تہٕ فارم لیولہِ پٮ۪ٹھ، یُس کۄکَر ناگَس منٛز بوٚڑ بارٕ فارم بَنیو، ٹراوُٹ فارم۔ اہن حظ۔ تہٕ تٔتھی منٛز گوٚو یہِ کلچر حظ۔ تہٕ تَمہِ پَتہٕ گوٚو یہِ 2009 منٛز پرٛایویٹ کلچر۔ ٹھیٖک۔ ووت اَسہِ عام بے روزگار نوجوانَن تامَتھ تہِ۔ اہن حظ۔ تہٕ اَسہِ تہِ لوگ أتھی سۭتۍ کَرُن۔ تہٕ یہِ چھُ ماشاء اللہ وٕنیُک تام روٗد ٹھیٖک ٹھاکٕے۔ تہٕ ییٚمہِ پَتہٕ تہِ تھٲیِن اللہ تعالیٰ صحت سلامت۔ انشاءاللہ، اللہ تعالیٰ تھٲینو صحت سلامت تہٕ بیٚیہِ دِنو اَتھ کارَس منٛز وُسعت تۄہہِ۔ تُہی نوجوان، تُہٕنٛز چھِ اَسہِ حوصلہٕ افزٲیی کرنٕچ واریاہ زیادٕ ضروٗرت۔ تہٕ کمنٹسن منٛز تہِ کٔرۍزیو حوصلہٕ افزٲیی ہٕنٛز تِمہٕ کتھٕ، یِمو سۭتۍ اَسہِ وٕچھن وٲلۍ یہِ سمجھن زِ اَسہِ چھُنہٕ نوکری یوت تام محدوٗد روزُن کینٛہہ۔ یَتھ دُنیاہَس منٛز چھُ واریاہ کار تہٕ کسب، یِم اِنسان ہیٚکہِ کٔرِتھ تہٕ پَنُن اوزکہٕ ہیٚکہِ، بِلکُل، کمٲیِتھ۔ یہِ چھُ ناظریٖن محترم کُل 10 پٮ۪ٹھٕ 20 لَچھَن ہُنٛد کارخانہٕ۔ تُہۍ ہیٚکِو اَسہِ بہتر ؤنِتھ، یہِ کوتاہ کارخانہٕ چھُ بوٚڑ تۄہہِ تہٕ کۭژاہ پروڈکشن چھِو تُہۍ کران وٕہٕرۍ ؤرِیَس تہٕ مارکیٹ کیٛاہ حِساب اَتھ؟ ایکچُلی ییٚلہِ اَسہِ سٹارٹ کوٚر یہِ 2010 منٛز، 9 منٛز بنوو تہٕ 10 منٛز کوٚر اَسہِ یہِ سٹارٹ۔ تَمہِ ساتہٕ اوس نہٕ تیوٗتاہ مارکیٹ کِہیٖنۍ۔ تَمہِ ساتہٕ اوس مارکیٹ واریاہ کَم۔ تہٕ میٲنۍ باب صٲبَن کوٚر مےٚ سٮ۪ٹھاہ سپورٹ، دوٚپُن، نہ، أسۍ کَرو یہِ۔ تہٕ یِنہٕ وٲلِس وقتَس منٛز آسہِ اِنشاء اللہ ٹھیٖک مارکیٹ۔ تہٕ أسۍ ٲسۍ کَمٕے گاڈَس 1-2 ساس رَچھان، تہٕ ییٚمِس پروڈکشن آلموسٹ 5-8 کوینٹل تام حظ آیہِ۔ تہٕ سُہ ٲسۍ أسۍ ییٚتی ہمسایہِ گٔری منٛزٕے کٕنان۔ تہٕ تَمہِ پَتہٕ کوٚر اَسہِ اِنشاء اللہ، چھِ أسۍ شُکُر گُزار کشمیٖر ٹراوُٹٕکۍ، تٔمۍ اَسہِ مارکیٹَس منٛز سٮ۪ٹھاہ مدد کوٚر۔ تہٕ یِنہٕ وٲلِس وقتَس منٛز چھُ وٕنکیٚن پرٛزنٹَس منٛز بہٕ 20,000 گاڈٕ رَچھان۔ گوٚو ییٚتہِ یُس یِم حوض چھِ بَنٲیِتھ، یِمَن منٛز چھِ 20,000۔ 20,000 گاڈٕ چھِ وٕنکیٚن۔ یِمَن کوٗتاہ وقت چھُ لَگان تیار گژھنَس؟ یِمَن چھُ اَکھ ؤری لَگان حظ سیلیبن خٲطرٕ۔ مطلب 300 پٮ۪ٹھ 400 گرام چھِ یِم أکِس ؤریَس تہِ گژھان۔ منظوٗر صٲب، اَکھ چیٖز چھُس بہٕ یَژھان پانہٕ تہِ زانُن، مےٚ باسان وٕچھَن وٲلۍ تہِ آسان یَژھان سُہ زانُن۔ باقٕے یِم تہِ اَسہِ چَو چاروٲے چھِ یا بیٚیہِ جانوَر چھِ، یِم أسۍ رَچھان چھِ، یِم پالتوٗ اَسہِ چھِ بَنان، اَسہِ چھِ تِہِنٛز بریٖڈِنٛگ پیٹٲرٕن پَے، یہِ کِتھ کٔنۍ چھِ بریٖڈِنٛگ کَران، کِتھ کٔنۍ چھُ بَچہٕ یِوان، کِتھ گاڈٕ ٲس گۄڈٕ گژھان کلچر، یہِ سیٖڈ اوس بَنان گۄڈٕ گورمٮ۪نٛٹَس نِش یور۔ تہٕ مگر ماشاء اللہ وٕنکیٚن چھِ تِم تجرُبہٕ کار۔ اہن حظ۔ تہٕ سا یہِ ہاوو تۄہہِ بہٕ۔ یہِ چھُ اَکہِ ؤریُک بریٖڈ حظ۔ اہن حظ۔ اَکھ ؤری گوٚمُت یَتھ رَچھان۔ یہِ چھُ وٕنکیٚن آلموسٹ 400 تہٕ 450 گرام۔ تہٕ یِم کِتھ کٔنۍ چھِ؟ گۄڈٕنٮ۪تھ اوس یہِ گورمٮ۪نٛٹ تامٕے محدوٗد، تِکیٛازِ یہِ اوس کۄکَرناگَس منٛزٕے گژھان ہیچ تیار، تَتی اوس بریٖڈِنٛگ سیٖزن چھُ اکتوٗبرَس منٛز آسان۔ اکتوٗبر پٮ۪ٹھ ہٮ۪کو أسۍ مارچَس تامَتھ یِمَن گاڈَن بیول ہٮ۪تھ، تہٕ تَمہِ پَتہٕ ہٮ۪کو یہِ أسۍ میچُور کٔرِتھ تہٕ کلچر کٔرِتھ۔ مگر وٕنکیٚن چھِ پرٛایویٹ کلچرَس منٛز تہِ نٔے نٔے سٲنۍ نٔے جوان ؤتھمٕتۍ، یِم یہِ پرٛایویٹ کلچر تہِ چھِ کران تہٕ سیٖڈ پرٛوڈیوٗس کران چھِ۔ بہتر۔ تۄہہِ تَرِ کٲشِر پٲٹھۍ فِکرِ، أکِس مادٕ گاڈِ چھِ آسان 1800 پٮ۪ٹھ 2800 ٹھوٗل تام، تہٕ دۄن مادٕ گاڈَن ہٕنٛدۍ تہٕ أکِس نَرٕ سُنٛد، مطلب میل فیٖمیل ٹھوٗل، تہٕ پَتہٕ چھِ أکِس نَرَس کَڑان دۄد، تہٕ سُہ چھُ پَتہٕ رَلان، تٔتھی منٛز چھِ میچُور گژھان۔ تہٕ 41 دۄہَن منٛز چھِ یہِ ٹھوٗل زٮ۪وان، تہٕ تَمہِ پَتہٕ چھِ یِمَن سیکنٛڈ سٹیج تہِ آسان۔ مگر وٕنکیٚن کِس وقتَس منٛز تہِ چھِ أسۍ وٕنہِ اَنان گورمٮ۪نٛٹَس نِش یہِ سیٖڈ، مگر أسۍ چھِ یہِ رَچھنَس منٛز وٕنکیٚن تُہۍ چھِو پَتہٕ رَچھان یِم۔ اہن حظ۔ تہٕ یِمَن 20,000 گاڈَن منٛز آسہِ ضروٗری تۄہہِ کانٛہہ شوقہٕ واجِنۍ گاڈ تھٲومٕژ۔ اہن حظ، آ۔ یۄس پرٛٲنۍ آسہِ۔ کۭژاہ پرٛٲنۍ چھِ ییٚتہِ ساروی کھۄتہٕ، یۄس زَن؟ 2 ؤری پرٛٲنۍ چھِ مےٚ اَکھ گاڈ یَتھ منٛز۔ تہٕ بہٕ ہاوہونو سۄ تۄہہِ۔ سُہ وٕچھون أسۍ، 2 ؤری پرٛٲنۍ گاڈ۔ یہِ کیٛاہ حظ چھُ؟ بہٕ ہاوہونو تۄہہِ یہِ پکڑِتھ، تِکیٛازِ یِتھ کٔنۍ یی نہٕ یہِ اَتھِ کینٛہہ تہِ۔ یہِ چھِ برٛوٗڈَر حظ، أمِس چھِ وَنان برٛوٗڈَر۔ یہِ چھُ میل برٛوٗڈَر۔ اَکھ سیکنڈ، وٲتِس تَتھ۔ وٕچھ حظ۔ تُہۍ وٕچھِو، یہِ چھِ 2 ؤری پرٛٲنۍ گاڈ۔ ییٚمہِ سٕنٛز کہانی چھِ ییٚمی پٮ۪ٹھ شروٗع گژھان۔ ریمبو۔ ریمبو معنی گوٚو، یہِ چھُ أمِس اَکھ نیچرَلٹی، أمِس پہچان اَکھ۔ یۄس أمِس یہِ وۄزٕج رٕکھ چھِ، یہِ چھِ أمۍ سٕنٛز پہچان۔ یہِ کیٛاہ حظ؟ یہِ چھُ میل حظ۔ تہٕ بیٚیہِ کیٛاہ چھِ ٹرٛاوُٹ گاڈِ، کیٛاہ چھِ نِشٲنی پَنٕنۍ، یۄس اَتھ الگ چھےٚ کران باقیَن گاڈَن؟ باقیَن گاڈَن نِش چھِ أمِس گۄڈٕنِچ پہچان چھِ أمِس یِہوٚے، ریمبو ٹرٛاوُٹ چھِ أمِس وَنان، تاکہِ یۄس أمِس رٕکھ چھِ ترٛٲوِتھ، یہِ چھِ أمِس نیچرلی آسان۔ تہٕ أتھی منٛز چھِ أمِس وَنان ریمبو، اَمی پٮ۪ٹھ چھُ أمِس ناو پیوٚمُت ریمبو ٹرٛاوُٹ۔ اگر أسۍ مُختٔلِف غذاہَن ہٕنٛز کَتھ کَرو، یہِ آسہِ ہا کُنہِ خاص وجہ سۭتۍ اوٚنمُت کٔشیٖرِ یہِ ٹرٛاوُٹ تہٕ ییٚتہِ مُتعٲرِف کوٚرمُت۔ ایکچُلی چھُ یۄس یہِ ٹرٛاوُٹ، اَتھ کیٛاہ فٲیدٕ چھِ؟ گۄڈٕنیُک فٲیدٕ چھُ، گۄڈٕنیُک چھُ ٹرٛاوُٹ چھَنہٕ گنٛدٕ آبَس منٛز بَنان کینٛہہ۔ أمِس گژھِ صاف و شفاف آب آسُن تہٕ ٹھنٛڈٕ آب آسُن، یا تہٕ گلیشر واٹر آسُن، نَتہٕ سپرِنٛگ واٹر آسُن۔ أمۍ سُنٛد مِزاج چھُ صاف سُتھرٕ۔ یوٗتاہ أمِس صاف صفٲیی تھاوو، تیوٗتاہ چھُ یہِ ٹھیٖک روزان، تیوٗتاہ چھُنہٕ أمِس فنگس لگان کینٛہہ حظ۔ اگر أمِس آب گنٛدٕ آسہِ، أمِس چھِ فنگس لگان، أمِس چھِ ڈِزیٖز لگان۔ تہٕ کۄکرَن لگان ڈِزیٖز، یِتھ کٔنۍ چھِ گاڈَن تہِ ہٮ۪کان لٔگِتھ۔ مگر اگر أسۍ یہِ صاف سُتھرٕ ریٚسہِ ویٚسہِ تھاوو، یہِ چھُ روزان ٹھیٖک، أمِس چھَنہٕ کٕہٕنۍ ڈِزیٖز لگان حظ۔ ٹھیٖک۔ بِلکُل حظ۔ تہٕ طِبی فٲیدٕ کیٛاہ چھِ یِم؟ طِبی فٲیدٕ چھِ ایکچُلی یۄس یہِ ٹرٛاوُٹ گاڈ چھِ، گۄڈٕنیتھٕے چھِ یہِ ٹیسٹَس منٛز الگ، باقیو گاڈو کھۄتہٕ چھِ أمِس ٹیسٹ الگ آسان۔ بیٚیہِ چھِ یہِ کولیسٹرال لیول کم کران۔ بٮ۪مار دٲری منٛز تہِ ہٮ۪کو یہِ ٹرٛاوُٹ گاڈ کھٮ۪تھ۔ اَتھ حظ ڈاکٹر صٲب چھُ سٲرٕے چیٖز بنٛد تھاوان۔ آ، ٹرٛاوُٹ گاڈ تھاوِ سُہ یَلہٕ۔ گاڈ چھُنہٕ سُہ بنٛد تھاوان کینٛہہ۔ بیٚیہِ چھُ یہِ لایِو کنڈِشن منٛز، چاہے وٕنکیٚن مارکیٹس منٛز ایویلیبل چھُ کشمیر ٹرٛاوُٹٕکۍ مدتہٕ سۭتۍ، وٕنکیٚن چھُ ہر کٲنٛسہِ ایویلیبل ڈور سٹیپن پٮ۪ٹھٕے، تاکہِ لایِو کنڈِشن منٛز تِمن نِش چھُنہٕ فریٖز یا کانٛہہ چھِ، تِمن اگر کانٛہہ فریٖز گٲڈ دوٗرِ پٮ۪ٹھ آیہِ، جوٚمہِ پٮ۪ٹھ آیہِ، کلکتہ پٮ۪ٹھ آیہِ، گوٚو سۄ چھِ ہٮ۪کان وبالِ جان بٔنِتھ، تِکیازِ پَے چھَنہٕ کینٛہہ تٔمِس کوٗتاہ کال چھُ آسان گوٚمُت یوٚتام واتنَس منٛز، سۄ چھا ٹھیٖک کنڈِشن۔ یہِ چھُ لایِو پٔرپز، یا مارکیٹس منٛز چھُ لایِو ایویلیبل، گوٚو یہِ چھُ واریاہ فرٛٮ۪ش۔ برابر۔ بیٚیہِ چھِ وٕچھ، پرٛانٮ۪ن ایامَن منٛز اگر مارٹیلٹی ٲس گژھان، تَتھ منٛز اوس نہٕ کٕہٕنۍ مدد میلان، چاہے گورمٮ۪نٛٹٕکۍ طرفہٕ آسہِ ہا یا پرٛایویٹٕے، یا اِنڈِوِجولی اوس نہٕ ہٮ۪کان کانٛہہ نفر سُہ ہینڈل کٔرِتھ کینٛہہ کہِ نۄقصان کیٛاہ کَرٕ بہٕ۔ مطلب، ماشاء اللہ، وٕنکیٚن چھُ کشمیر ٹرٛاوُٹ مدتہٕ خٲطرٕ آسان ہمیشہِ تیار، تِکیٛازِ بہٕ اوسُس گاڈٕ 2000 رَچھان، بہٕ 20,000 گاڈٕ رَچھان۔ اہن حظ۔ گوٚو بہٕ چھُ کانٛہہ کمپنی مےٚ ہینڈل کران، تاکہِ مےٚ چھُ سپورٹ میلان تَمہِ سۭتۍ۔ برابر۔ اگر بہٕ رۄپیَس 2 لَچھ اوسُس زینان، 4، 10، مطلب، یوٗتاہ بہٕ پروڈکشن بڑاو، تَمہِ حساب میلہِ مےٚ پرٛافِٹ تہِ۔ یا پَنٕنۍ فیملی چھِ مےٚ اِنٹِگریٹ سٲرٕے أتھی فارمَس سۭتۍ۔ اہن حظ۔ گوٚو بے روزگٲری منٛز چھِ، اگر کانٛہہ بے روزگار چھُ، دوٗر دراز علاقہٕ بسان چھُ، پَتہٕ چھِ تٔمِس یِم چیٖز، آب چھُس، سُہ ہیٚکہِ یہِ کار کٔرِتھ۔ اَتھ چھُس فیٖڈ بیک وٕنکیٚن ٹھیٖک، مارکیٹٕچ چھَس نہٕ کانٛہہ دِقت۔ کشمیر ٹرٛاوُٹ چھُس وقتہٕ وقتہٕ قدمہٕ قدمہٕ سۭتۍ۔ ایکچُلی برٛونٛٹھمٮ۪ن ایامَن منٛز اوس مارکیٹ کم، وٕنکیٚن چھِ ماشاء اللہ اَسہِ کٔشیٖرِ منٛزٕے ٹھیٖک مارکیٹ۔ وۄنۍ اگر وٕچھن وول یہِ آسہِ زانان، دَپان آسہِ، محنتہِ ورٲے چھَنہٕ کانٛہہ، نہ، نہ، محنت چھےٚ ضروٗری کَرٕنۍ۔ یُس تُہۍ وٕچھان چھِو، تِہنٛدِ خٲطرٕ کیٛاہ ہیٚکِو تُہۍ دۄن لفظن منٛز ؤنِتھ؟ میٲنۍ گُزٲرِش چھِ سارنٕے نوجوانن، بے روزگار چھِ، یِمن نِش نہٕ کانٛہہ سورُس چھُ روزگارُک، تِم ہیٚکن ڈپارٹمنٹ آف فِشریٖزس سۭتۍ کنٹیکٹ کٔرِتھ۔ تِمو چھِ الگ الگ سکیٖم وٕنکیٚن مارکیٹس منٛز انِمٕژ، تِم کرن تۄہہِ مدد، تِکیازِ کنسٹرکشن یا باقٕے سیٖڈ فیٖڈ اِکوِپمنٹس ہیٚکن تِم پروڈیوٗس کٔرِتھ تۄہہِ۔ اگر تُہۍ واٹر سورسز ایریاہن منٛز روزان چھِ، تِم کرن تۄہہِ وِزِ وِزِ مدد، تاکہِ تۄہہِ چھُنہٕ زیادٕ پننہِ چندٕ پونٛسہٕ ٹیوٗک کڑُن گۄڈٕ کینٛہہ۔ تۄہہِ چھُ گۄڈٕ سِمپل ایپلِکیشن اکھ ترٛاوٕنۍ ڈپارٹمنٹ آف فِشریٖز، اَسہِ حظ چھُ آب دَرِ دَس، أسۍ حظ کرہاو کانٛہہ روزگارٕچ سبیٖل۔ تِم کرن تۄہہِ وِزِ وِزِ مدد، تہٕ تَتھ خٲطرٕ چھِ أسۍ ڈپارٹمنٹ فِشریٖزٕکۍ سٮ۪ٹھاہ شُکُر گُزار۔ منظور صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ تھٲینو سلامت۔ سلامت۔ أزکِس ویٖڈیوَس منٛز گوٚو بس یُتُے۔ بِہِو تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔